علیکم۔ وعلیکم السلام۔ مےٚ چھُ ناو ثنا، بہٕ چھَس سٔتمہِ جمٲژ ہٕنٛز طالبہ۔ آز چھُ سون موضوع ڈل۔ ڈل چھِ سرینگرس مشرقی اندٕ سٮ۪ٹھاہ مٲرۍوُن سر۔ یہِ سر چھِ ژوروٕے زیوٗٹھ تہٕ ڈار مِل کُشان۔ امہِ سرِ کِس زیچھرس، سرنجرس، کھجرس تہٕ کُلہم باڈوس مُتعلق چھِ مورخو مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ اَمِکۍ سرنجر 15 فُٹہٕ پٮ۪ٹھٕ 30 فُٹ تام لیکھان۔ ڈلس أنٛدۍ أنٛدۍ بالہٕ تل چھُ لُبہٕ۔ ڈل سر چھُ جنوٗبی اندٕ آنچار، چنار باغ، سلیمان ٹیک، پری محل، مشرقی اندٕ چشمہ شاہی، اِشبول، نشاط باغ، شالیمار باغ، ہٲروَن، شمالکہِ طرفہٕ تیل بل تہٕ ہٲروَن۔ مغربی اندٕ نسیم باغ، حضرت بل، کوہِ مرہ، عٲشی باغ، نندٕ پوٗر، جنوٗبی مغربی طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس چھِ ترٛےٚ باغے، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ صدر خان۔ بوٚڑ ڈل، امہِ کِس مشرقس منٛز چھِ بالن ہُنٛد زیوٗٹھ ٹنٛگ۔ امہِ کِس دامنس پٮ۪ٹھ چھِ نشاط باغ تہٕ شالیمار باغ۔ مغربی اندٕ چھُس نسیم باغ تہٕ حضرت بل، شمالی اندٕ تیل بل۔ بڈشاہن ٲس حضرت بلس برٛونٛہہ کنہِ ڈلس منٛز سۄنہٕ لاکھ تعمیٖر کرنٲومٕژ۔ لۄکُٹ ڈل، یہِ چھُ سلیمان ٹینگہٕ پٮ۪ٹھ نشاط باغس تام کاٹ کٔرِتھ۔ اتھ منٛز چھِ رۄپہٕ لانٛگ، سۄ ٲس سلطان حسن شاہن تعمیٖر کرنٲومٕژ۔ صدر خان، یہِ حصہٕ چھُ کوہِ مرہ یادِ ہٲرِ پربت کِس دامنس تام پھٔہلٲوِتھ۔ امہِ کِس شمالس منٛز چھِ یونیورسٹی، مغربی اندر نسیم باغ تہٕ حضرت بل۔ ڈل چھُ پُلہِ اعظمس منٛز ناماوار۔ لارنس صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروی کھۄتہٕ مٲرۍوُن۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ ڈل سالمس یِوان۔ شِکارٮ۪ن منٛز ڈل سال کرُن چھُ فرحت تہٕ تراوت بخشان۔ برٛونٛہہ کال اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ ڈلس منٛز چھِ واریاہ قٕسمہٕ سبزی وۄپدان۔ اَمِکۍ نتیٖجہٕ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز وۄپدن واجٮ۪ن بیٚژ چھےٚ وگٕنۍ تہٕ ژٲنٛگجہِ بیترِ یِوان ووننہٕ، یِمن منٛز بنہِ انتہٕ روٚس ہُرٮ۪ر سپدومُت چھُ۔ لوٗکھ چھِ ڈل پرٛوان تہٕ زٔمیٖن بناوان، اَتھ زٔمیٖنس پٮ۪ٹھ قبضہٕ کران۔ یِتھ پٲٹھۍ چھِ ڈل دۄہ کھۄتہٕ دۄہ شرٛپان۔ لوٗکھ چھِ ڈلس منٛز بول براز، مومجام لِفافہٕ، گرو منٛز نیرن وول ژھۄٹھ یا باقی غلاظت دٲرِتھ دِوان، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھِ۔ یِتھ پٲٹھۍ چھُ ڈلُک ژوٚک پرٛوان یِوان تہٕ ڈل ژمان چھِ۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھِ اَمہِ خٲطرٕ گنٛڈُن پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لُکن پَزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش جٲری کرنہِ، یُتھ قۄدرتٕچ تہٕ نوٗدَتھ کٔشیٖرِ ہِنٛز شوٗب بچٲوِتھ ہیٚکہِ یِتھ۔